کیا فاطمہ نے نکاح نہیں کیا ہے؟ ییٚلہِ گۄڈٕنِچ راتھ ٲس حضرت فاطمہ رضی اللہ تعالیٰ عنہاس، فرماوان علی المرتضیٰ ہس نِش گٔے، دوٚپنس، میانہِ علی، مےٚ دِ اجازت۔ دوٚپنس، فاطمہ، کرنا کیا ہے؟ دوٚپنس، اے علی، أزِچ راتھ گُزارا بہٕ یادِ خدایس منٛز۔ یعنی ییٚمہِ رٲژ أمِس پننِس خاندارس قریب گژھُن، نزدیٖک گژھُن، کلوز گژھُن۔ فرماوان امہِ رٲژ ووٚن فاطمہن حضرت علی کرم اللہ وجہہ الکریمس، اے علی، مےٚ دِ اجازت، بہٕ کرا عبادت کٔمۍ سٕنٛز؟ بہٕ کرا رب سٕنٛز ریاضت، بہٕ کرا بندگی۔ اللہ اللہ میانیو جوانو، لیکن آج کل حال یہ ہوتا ہے، ییٚمہِ رٲژ أزکِس جوانس گۄڈٕنِچ راتھ آسان، یہِ یِوان نیٚبرٕ کنہِ گۄڈٕ چرسہٕ سگریٹ چٮ۪تھ، یہِ یِوان نیٚبرٕ کنہِ گۄڈٕ شراب چٮ۪تھ، یہِ یِوان یارن دوستن سۭتۍ پارٹی بناونہِ۔ ہتا ییٚمۍ لوگ یہوٗدٮ۪ن ہُنٛد طریٖقہٕ اپناوُن۔ امہِ پتہٕ گژھان شراب چہِ حالتہِ منٛز پننہِ گرٕ واجنہِ نِش، امہِ پتہٕ گژھان چرسہٕ چہِ حالتہِ منٛز پننہِ گرٕ واجنہِ نِش۔ کہاں نبی کا طریقہ، کہاں آج کل کے مسلمانوں کا طریقہ؟ أمۍ لوگ یہوٗدٮ۪ن تہٕ نصرانٮ۪ن ہُنٛد طریٖقہٕ، أمۍ لوگ بے حیا انسانن ہُنٛد طریٖقہٕ۔ او میرے جوانو، اتھ نکاحس کتہِ میلہِ پگاہ میانیو جوانو، میانیو عزیزو برکت؟ یہِ نکاح کتہِ بنہِ میانہِ جوانا برکت وول، عظمت وول تہٕ رفعت وول؟ ییٚلہِ طریٖقے غلط اوس، ییٚلہِ بیسٕے غلط ٲس، ییٚلہِ کٕنٕے غلط اوس۔ اے میانیو جوانو، ول حضرت فاطمہ چھِ امہِ رٲژ کران زارٕ پار کٔمِس؟ شُکر گُزٲری کران خداے سٕنٛزِ بارگاہہِ اندر۔ اے میانہِ جوان، میانہِ عزیز، ول کر شُکر گُزٲری ذاتِ ذوالجلال حضرت اللہ۔ یہِ زٲنِتھ کر یہِ نکاح، یہِ چھُ کوٚرمُت جناب محمد، یہِ چھُ طریٖقہٕ روٗدمُت نبی تاجدارن ہُنٛد۔ حضورو فرمو، النکاح من سنتی، فمن رغب عن سنتی فلیس منی۔ دوٚپُن، ییٚمِس طاقت اوس نکاح کرنہٕ خٲطرٕ، ییٚمِس استطاعت ٲس نکاح کرنُک، مگر کوٚرُن نہٕ کینٛہہ۔ دوٚپُن، سُہ کُس بَرِ 14-14 لَچھ رۄپیہِ، سُہ کُس بَرِ 15-15 لَچھ رۄپیہِ؟ مےٚ کیٛاہ فٲیدٕ؟ مےٚ چھِ یِہوٚے کٲم نیٚبرٕ کنہِ 200 منٛز میلان۔ بدکٲری، بہرا روی۔ قرآن فرماوان، ولا تقربوا الزنا انہ کان فاحشۃ وساء سبیلا۔ دوٚپُن، یُتھ نہٕ یتھ بے حیٲیی قریب گژھکھ کینٛہہ۔ تیٚلہِ کیٛاہ؟ ربن فرمون، نکاح کر، فانکحوا ما طاب لکم، جو تمہیں پسند ہوگا۔ پننہِ پسند پٮ۪ٹھ کر ژٕ نکاح، یُس ژےٚ پسند چھُے کر ژٕ نکاح، لیکن غٲر شرعی تعلقات مت تھاو تہٕ، غٲر تعلقات مت تھاو تہٕ۔ بس نکاح کر ییٚمِس، کیازِ ژےٚ چھے رسول اللہ صلی اللہ علیہ وسلم، اللہ تعالیٰ ہن تھوٚمُت حلال طریٖقہٕ۔ وۄنۍ کیٛاہ کوٚر نبی پاکن بیان؟ یا معشر الشباب، کمن کوٚرُن خطاب؟ جوان، جوان۔ جوانٕے چھُ انقلاب انان۔ اتہِ کیٛاہ فرماوان؟ من استطاع منکم الباءة، ییٚمِس طاقت آسہِ کمیُک؟ نکاح کرنُک۔ امہِ پتہٕ کیٛاہ فرمو؟ فلیتزوج۔ دوٚپُن، وۄنۍ پیٲرزیو نہٕ تُہۍ کینٛہہ، وۄنۍ کٔرزیو فوراً کیٛاہ؟ نکاح۔ امہِ پتہٕ کوٚر نبی پاکن بیان، نکاح کیٛازِ کٔرِو؟ نکاح کیٛازِ فرمو رسول اللہ صلی اللہ علیہ وسلم؟ اتھ چھُ مین اکھ ریزن یہِ، فَإِنَّهُ أَغَضُّ لِلْبَصَرِ۔ گۄڈٕنیُک فٲیدٕ چھُ نکاحُک یہِ، تاجدار فرماوان۔ یہِ چھَنہٕ میٲنۍ کتھ کینٛہہ، یہِ چھِ کتھ کٔمۍ سٕنٛز؟ یہِ چھُ حدیث جناب محمد، یہِ چھُ کلام جناب نبی تاجدارن ہُنٛد۔ فرمون، فَإِنَّهُ أَغَضُّ لِلْبَصَرِ۔ یہِ نکاح چھُ انسانس بچاوان کمو نِش؟ بد نگٲہی نِش۔ حضور فرمو صلی اللہ علیہ وسلم فرموک، یُس یہِ نکاح چھُنہ نکاح، النکاح نصف الایمان۔ فرموک، نصف ایمان چھُ کُنسی زٔنِس کُس؟ نصف ایمان۔ کُنسٕے زٔنِس نکاح۔ فرمووُکھ، ییٚمۍ نکاح کوٚر، نصف ایمان گوٚو تٔمِس نکاح کرنہٕ سۭتۍ مکمل۔ گوٚو نکاح چھُ نصف ایمان۔ نصفٕے چھُ أمِس پتہٕ روزٕ، زکوٰۃ، حج، نصفٕے۔ باقٕے کامہِ چھِ أمِس نصفٕے، مگر کُنسٕے زٔنِس چھُ نصف کیٛاہ؟ نکاح۔ مگر ییٚمۍ نکاح وۄنۍ کوٚر امہِ غرضہٕ خٲطرٕ بہٕ بچہٕ کمو نِش، گۄنہو نِش، یہِ چھَنا نیت أمِس گۄڈے۔ مگر آج کل دور ایسا نہیں ہے، یِمے نکاح کرن تِمے بگڑن، یِمے خاندر کرن تِمے بگڑن۔ الا ماشاء اللہ سٲری چھِنہٕ أتھۍ زمرس منٛز یِوان کینٛہہ۔ اے میانیو جوانو، میانیو عزیزو، میانیو بزرگو، ؤلِو کٔرِو نکاح۔ کیازِ؟ تاجدار علیہ السلامن فرمو، فإنه أغض للبصر۔ یِہوٚے نکاح چھُ انسانس بچاوان کمو؟ چشمہٕ۔ یِہوٚے نکاح چھُ انسانس چشمہٕ بچاوان۔ یِہوٚے نکاح چھُ انسانس چشمن پاک کران۔ یِہوٚے نکاح چھُ انسانس پاک تہٕ منظم کران۔ مگر یہِ گژھِ آسُن تمہِ نیتہٕ یہِ نکاح۔ کیازِ تاجدارن فرمو، نیت المؤمن خیر من عمله۔ فرمووُکھ، مومن سٕنٛز نیت چھِ تہنٛزِ عملہِ کھۄتہٕ بہتر۔ مومن سٕنٛز نیت چھِ تہنٛزِ۔ ییٚلہِ میون پرویز صٲب یہِ نیت تھایہِ، بہٕ درٛاوُس سُنت زندٕ کرنہِ جناب محمد، نفس آسہِ نہٕ اتھ منٛز۔ نہ، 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 نفس نہٕ کینٛہہ۔ نفسہٕ خٲطرٕ چھُ نکاح کرُن۔ یہِ نکاح چھُ کرُن امہِ موٗجوٗب کہِ یہِ چھُ کوٚرمُت جناب محمد۔ حضور علیہ الصلوۃ والسلامن فرمو، یہِ نکاح چھُ أمِس گۄڈٕنیتھ کیٛاہ کران؟ چشمن پاک، فإنه أغض للبصر، فإنه أغض للبصر۔ نکاح چھُ پاک کران کمن؟ چشمن۔ نکاح چھُ پاک کران چشمن۔ گویا ییٚلہِ وۄنۍ أمۍ نکاح کوٚر، یہِ گوٚژھ نہٕ وۄنۍ گۄناہ گٲری قریب گژھُن نکاح کٔرِتھ، یہِ گوٚژھ نہٕ وۄنۍ بے حیٲیی قریب گژھُن نکاح کٔرِتھ، یہِ گوٚژھ نہٕ وۄنۍ، اللہ تعالیٰ بچٲیِن، کالہٕ أکِس سۭتۍ دَپُن بہٕ کرٕ خاندر، صُبحس گژھِ یہِ دَپہِ بہٕ کرٕ بیٚیِس سۭتۍ خاندر، کٲلۍ کٮ۪تھ دَپہِ بہٕ کرٕ بیٚیِس سۭتۍ نکاح۔ ایسا نہیں ہے۔ ہاں، شریعت اس کو اجازت دیتا ہے، لیکن تیٚلہِ ییٚلہِ ژۄنوٕنی خاندارنٮ۪ن ہیٚکہِ برابر حق۔ أمِس گژھِ ژۄن خاندارنٮ۪ن ہٕنٛدِ خٲطرٕ ژور جایہِ گۄڈٕنیتھٕے آسنہِ۔ تِم ما ویپن أکسٕے جایہِ؟ اہن حظ، اگر أمۍ أکسٕے جایہِ ژۄنوَے تھایہِ، اتے ٹھٔسلہِ وسن، بلکہِ یِمن چھِ ژور جایہِ دِنہِ۔ اِوٕن اللہ تعالیٰ فرماوان، تُہۍ ہیٚکِو نہٕ ژور نِبٲوِتھ کینٛہہ، بہتر چھُ تُہنٛدِ خٲطرٕ۔ أکۍ چھِ کٔڑمٕژ ژھٹھ، ژورن، ترٛٮ۪ن ہٕنٛز چھنہٕ، ژۄن ہٕنٛز چھنہٕ کتھے۔ أمِس ییٚلہِ دپان نکاح کٔرِتھ کیُتھ مزٕ، یہِ چھُ ونان أمِس، "ہے یارا، نکاح کٔرۍ زِ نہٕ کینٛہہ۔" یہِ کیٛازِ ونان أمِس نکاح کٔرۍ زِ؟ اتھ کیٛاہ ونان؟ یہِ چھُ سنت۔ اس کو پتہ ہے، یہِ چھِ زٔنۍ، یہِ چھَنہٕ ماننہٕ خٲطرٕ تیار۔ أمِس زن پرکھ ژٕ یورٕ خبر کوٗتاہ۔ حضورو کیٛازِ فرموو، یہِ چھُ حج؟ سیوٚد کرنٕچ کٔرۍزِہون نہٕ کوٗشِش۔ اگر تۄہہِ سیوٚد کٔروُن، یہِ پھٕٹہِ۔ پھٕٹنُک مطلب چھُ، أمِس چھُ تیٚلہِ کیٛاہ دیُن؟ ڈِوورس، طلاق۔ یہِ نہٕ مانتی۔ توے دوٚپ مےٚ، یتھ دورس منٛز یہِ چیٖز کنٹرول کرُن چھُ، اے بہت بڑا کمال ہے، کمال ہے بھائی۔ بڑے بڑے دیندار میں نے دیکھے، لیکن اس چیز کو کنٹرول نہیں کر سکے۔ یہ صحیح نہیں ہوتا ہے۔ زنٮ۪ن کیٛاہ وَنکھ؟ یِم کیٛاہ وَنن؟ یِم ماننٕے نہٕ کینٛہہ، یِمن چھُنہٕ یورٕ، یِم چھِنہٕ سمجھن خٲطرٕ تیارے۔ لیکن پھر بھی انہوں نے اس کو کنٹرول کیا ہے، میں اس کو پھر بھی مبارکباد دیتا ہوں، پھر سے مبارکباد دیتا ہوں۔ واللہ۔ تو رسول اللہ صلی اللہ علیہ وسلم فرمو، فإنه أغض للبصر۔ فرمو، نکاح چھُ پاک کران کتھ؟ گۄڈٕنیُک فٲیدٕ کیٛاہ چھُ؟ چشمن چھُ کران پاک۔ گوٚو انسانس چھُ پاک کران کُس؟ نکاح۔ نکاح۔ دوٚیِم فرمو نبی تاجدار علیہ الصلوۃ والسلام، وأحصن للفرج۔ دوٚپُن، یِہوٚے نکاح چھُ شرم گاہ کنٹرول کران۔ یعنی یِہوٚے نکاح چھُ نفسانیت کنٹرول کران۔ نفسٕے چھُ انسانس بوٚڑ بار دشمن۔ إن النفس لأمارة بالسوء۔ اللہ تعالیٰ فرماوان، دپان، یُس ہا یہِ نفس چھُے، یِہوٚے چھُے ساروی کھۄتہٕ بوٚڑ دشمن، یِہوٚے نفسِ امارہ کرُن کنٹرول، نفسی کوٚڑُس أٹی أٹی۔ نفسی گوٚوس پشیمان۔ تلا وَن میانہِ جوانہٕ، وۄنۍ کُس چھُ أمِس گۄناہ کرناوان؟ دوٚپُس، أمِس چھُ یِہوٚے نفسٕے گۄناہ کرناوان، یِہوٚے چھُس بے حیٲیی کرناوان، یِہوٚے نفس چھُس دپان، ہتا خاندارٮ۪ن چھے نہٕ صحیح کینٛہہ، وٕچھ بیٚیِس کِژھ خاندارٮ۪ن چھِ آمٕژ حصس، وٕچھ فلٲنِس کِژھ گرٕ واجٮ۪نۍ آمٕژ حصس، لیکن اورٕ گٔژھۍ زِ نہٕ میانہِ بایہِ کینٛہہ، ییٚمِس سۭتۍ ژےٚ توکل کوٚرُتھ، ییٚمِس پٮ۪ٹھ ژےٚ بھروسہٕ کوٚرُتھ، ییٚمِس پٮ۪ٹھ ژےٚ ٹرسٹ کوٚرُتھ، ول أمسٕے پٮ۪ٹھ کر ژٕ بھروسہٕ، أمسٕے گرٕ واجنہِ منٛز دی ژےٚ سکوٗن ذاتِ پاکہِ حضرت اللہ۔ یہِ نفس کر ژٕ کنٹرول، ژٕ گژھکھ کامیاب دُنیاہس منٛز تہِ تہٕ ٲخرتس اندر تہِ۔ نفسی کوٚرُس أٹی أٹی، نفسی کوٚرُس پشیمان، نفس چھُے مدہوش عقل ژٹی، نفس ییٚمۍ روٚٹے سُے ووتُے لامکان۔ تلا میانہِ بایہِ کر یہِ نفس کنٹرول۔ حضورو فرموو، نکاح چھُ أمِس چشمن کران پاک، نکاح چھُ شرم گاہ کران حفاظت۔ بیٚیہِ کیٛاہ فرموو تاجدار علیہ السلامن؟ فرموو، ومن لم يستطع فعليه بالصوم فإنه له وجاء۔ دوٚپُن، ییٚمِس نہٕ وۄنۍ طاقت آسہِ نکاح کرنُک، ییٚمِس نہٕ روزن کِژھ جاے آسہِ، لاگن کیُتھ پلو آسٮ۪س، کھٮ۪نہٕ خٲطرٕ غذا آسٮ۪س، تاجدار سُہ کیٛاہ کرِ؟ دوٚپُن، سُہ روٗزِن روزدار۔ کیٛازِ حض میانہِ محبوبہٕ؟ دوٚپُن، روزدٲری چھِ أمِس انسانس نفسانیت کران کنٹرول۔ تہٕ یِہوٚے چھُ نکاحُک پیغام۔ تہٕ یِہوٚے چھُ میانٮ۪ن جوانن، میانٮ۪ن عزیزن، نمن باین نکاح دِوان میسیج، کٔرِو نکاح، کٔرِو نکاح۔ ییٚمِس طاقت چھُ، مہ کٔرِو گۄناہ گٲری، مہ کٔرِو بے حیٲیی۔ سرکار غوث اعظم نظر کرم خدا را، میرا خالق آساں بردو، میں فقیر ہوں تمہارا، میرا خالق آساں بردو، میں فقیر ہوں تمہارا۔ سرکار غوث اعظم نظر کرم خدا را، سرکار غوث اعظم نظر کرم خدا را، میرا خالق آساں بردو، میں فقیر ہوں تمہارا، میرا خالق آساں بردو، میں فقیر ہوں تمہارا۔ جھولی کو میری بھر دو، جھولی کو میری بھر دو، ورنہ کہے گی دنیا۔ جھولی کو میری بھر دو، جھولی کو میری بھر دو، ورنہ کہے گی دنیا، ایسے سخی کا منگتا غوث الوریٰ کا منگتا پھرتا ہے مارا مارا۔ سرکار غوث اعظم نظر کرم خدا را۔ اور سب کا کوئی نہ کوئی دنیا میں آسرا ہے، سب کا کوئی نہ کوئی دنیا میں آسرا ہے، میرا بجز تمہارا، میرا بجز تمہارا کوئی نہیں سہارا، میرا بجز تمہارا کوئی نہیں سہارا۔ سرکار غوث اعظم نظر کرم خدا را۔ مولا علی کا صدقہ، مولا علی کا صدقہ، گنج شکر کا صدقہ، مولا علی کا صدقہ، گنج علی شکر کا صدقہ، مولا علی کا صدقہ، گنج شکر کا صدقہ، میری لاج رکھ لو یا غوث، میری لاج رکھ لو یا غوث، میں فقیر ہوں تمہارا۔ سرکار غوث اعظم نظر کرم خدا را۔ اور میراں بنے ہیں دلہا، میراں بنے ہیں دلہا، محفل سجی ہوئی ہے، میراں بنے ہیں دلہا، محفل سجی ہوئی ہے، میراں بنا ہے دلہا، محفل سجی ہوئی ہے، سب اولیاء براتی، سب اولیاء براتی، کیا خوب ہے نظارہ۔ سرکار۔ سرکار غوث اعظم نظرِ کرم خدا را۔ یہ تیرا کرم ہے یا غوث، یہ تیرا کرم ہے یا غوث، کہ بلا لیا ہے در پر۔ یہ تیرا کرم ہے یا غوث، کہ بلا لیا ہے در پر۔ کہاں روئے سیاہ فریدی، کہاں آستاں تمہارا؟ سرکار غوث اعظم نظرِ کرم خدا را۔ پروردگارا، کر یہِ محفل پننہِ بارگاہہِ اندر قبول۔ خدایا، منگان چھی پرویز صٲبس یُس یہِ نکاح ییٚتٮ۪تھ پرنہٕ، کریم خدایا، منگان چھی میانہِ ربا، اتھ نکاحس أنزٮ۪س رٕژ شوب۔ کریم خدایا، یہِ نکاح کٔرزِ پننہِ بارگاہہِ منٛز قبول۔ کریما، اتھ نکاحس منٛز کٔرزِ أمِس ماے تہٕ محبت عطا۔ یِم أہنٛدِ ذٔریعہٕ یِن اولاد، مولا، تِم سوٗزٮ۪کھ نیک اولاد۔ پروردگارا، تِم سوٗزٮ۪کھ صالح اولاد۔ پروردگارا، سنی صحیح العقیدہ پروردگار عالمینا بنٲوزن۔ اے خدایا، عقیدس کٔرزٮ۪س پنٕنۍ حفاظت۔ مولائے کائنات، یتھ جماعتس تہِ کٔرزِ نارس گلزار۔ آمین۔ وصلی اللہ تعالی علی خیر خلقہ محمد وعلی آلہ واصحابہ اجمعین۔ معزز حاضرین، اللہ تعالیٰ ہس کُن چھُ بے حد حمد و ثنا، ییٚمۍ پاک ذات خداین اسہِ یتھ پاک محفلہِ اندر جمع گژھنُک توفیق عطا کوٚر۔ حمد و ثنا پتہٕ ٲسِن لاتعداد درود جناب حضرت رسول کریم صلی اللہ علیہ وآلہ وصحبہ وسلمن پٮ۪ٹھ، یِہنٛدِس محبتس، عشقس، لولس منٛز تُہۍ تہٕ بہٕ ییٚتٮ۪تھ جمع سپدی۔ چونکہ سٲنۍ عزیز مکرمی محترم مولانا گوہر احمد قادری صٲب، یِم زن تۄہہِ برونٛٹھ کنہِ گاشراوان ٲسۍ قال اللہ و قال رسول صلی اللہ علیہ وسلم، تِم ٲسۍ فرماوان کہ کمہِ آیہِ پزِ أکِس انسانس پنٕنۍ زندگی گُزارٕنۍ۔ لقد کان لکم فی رسول اللہ اسوۃ حسنۃ، اللہ تعالیٰ چھُ قرآن مجیدس منٛز واضح فرماوان۔ تہٕ چونکہ کانٛہہ ٹائم ہٮ۪کہٕ نہٕ بہٕ تۄہہِ برونٛٹھ کنہِ ییٚتٮ۪تھ دِتھ کینٛہہ، تتھ چھُ مین وجہ یہِ کہ اسہِ اوس، مےٚ کرے ٲدی پننِس عزیز مکرمی محترم طارق صٲبس عرض داشت، 11 بجے پٮ۪ٹھ دِمہٕ بہٕ 12 بجے تام، تہٕ چونکہ أسۍ واتے بر وقت أہنٛزِ یتھ بستی اندر 11 بجے، تہٕ لیکن سٲنۍ عزیز مکرمی محترم گوہر صٲب ٲسۍ تمی ساتہٕ کھٔتمٕتۍ۔ تہٕ چونکہ اسہِ چھُ بیاکھ پروگرام وٕنکٮ۪ن سرائے بلس اندر، ییٚتہِ زن اکھ عظیم الشان شب چھُ وٕنکٮ۪ن چلان، بڑٕ بہترین دۄہ چھُ ییٚمِس میٲنِس بٲیِس آمُت حصس۔ از چھُ غوث پاکن ہُنٛد کٔہِم، الحمدللہ، 11ویں شریف چلان۔ تہٕ یتھ شبس چھِ نسبت تہِ تُکنُے، غوث پاکن ہٕنٛدِس شبس کُنُے۔ تہٕ چونکہ أسۍ سٲری چھِ اہل اعتقٲدی، اگر تُہۍ چھِو، تہٕ نتہٕ اگر ڈُلہٕ کوٗٹۍ چھِ، تہٕ تیٚلہِ چھِ پَیی، تیٚلہِ چھِ أسۍ گٔہے یوکُن تہٕ گٔہے ہوکُن، سۄ چھِ اَسہِ فطرتٕے۔ تہٕ اللہ تعالیٰ تھٲیِن اَسہِ پننِس عقیٖدس پٮ۪ٹھ برقرار، یُس اَسہِ عقیٖد چھُ اہل سنہ والجماعتُک، تہٕ انسان گژھِ بس أتھۍ عقیٖدس پٮ۪ٹھٕے روزُن۔ تہٕ بہرحال، بہٕ کرٕ کینٛہہ گُزٲرِشات تہٕ بہٕ سپدٕ تۄہہِ نِش رُخصت۔ اسہِ اوس 12:30 بجے پٮ۪ٹھ تتہِ ٹائم، تہٕ تِم بجن اسہِ ییٚتی 12:30، تہٕ تِم تہِ چھِ یہِ فون کران۔ تہٕ بہٕ کرٕ کینٛہہ گُزٲرِشات، کرٕ بہٕ تۄہہِ برونٛٹھ کنہِ عرض داشت تہٕ بہٕ سپدٕ رُخصت۔ وٕنیُک تام آیوٕ تُہۍ وٕچھان یِمن مٲنٛزرٲژن پٮ۪ٹھ صرف ڈسکو، ڈانس، لڑکہٕ، لڑکی، یِکوَٹہٕ، کھلت، ملت۔ اگر شریعتس کُن أسۍ گژھو، شریعتس منٛز چھنہٕ مٲنٛزِ رات۔ کیٛاہ چھنہٕ؟ یتھ أسۍ مہندی رات چھِ ونان، یہِ چھنہٕ کُنے، خاص کر لڑکہٕ ییٚلہِ کرِ۔ لڑکس چھے نہٕ، ما چھس؟ لڑکس پٮ۪ٹھ چھِنہ مٲنٛز لاگٕنۍ کیٛاہ؟ سوائے اگر سُہ ریشس مالہِ، کلس مالہِ، لیکن تتھ تہِ گژھِ گۄڈٕ اتھس آسُن کیٛاہ؟ لفاف وفاف کانٛہہ لٲگِتھ، تمہِ سۭتۍ ہیٚکہِ سُہ مٔلِتھ یا کُنہِ چیٖزٕ سۭتۍ ہیٚکہِ مٔلِتھ۔ تہٕ زیٖنتہٕ خٲطرٕ ہیٚکہِ نہٕ لڑکہٕ اتھس مٲنٛز لٲگِتھ۔ یہِ تھٲیزیو یاد۔ تہٕ اس لیے پزِ یِمو چیٖزو نِش اسہِ پرہیز کرُن۔ وۄنۍ اگر أسۍ کرو، از بیٖٹھۍ أسۍ ییٚتٮ۪تھ، از بیوٗٹھ میون یہِ جوان، یہِ بُزرگ، یہِ ماجہِ، یِم بیٚنہِ، یِم راتس آسہٕ تُمبکھ نارِ ہٮ۪تھ آسان۔ لیکن الحمدللہ واریاہس حدس تام چھُ لوٚگمُت سُدھار یِنہِ سماجس اندر۔ سُہ گوٚو یہِ کہِ محفل چھِ وٕنکٮ۪ن بڑٕ شوٗبہِ دار پٲٹھۍ یِوان مناونہٕ۔ سُہ گوٚو یہِ، بہٕ چھُس أمِس پننِس بٲیِس محترم پرویز صٲبس اپریشیٹ یتھ کتھِ کران، محترم طارق صٲبس، یِمو یتھ پُرفتن دورس اندر یوٗت کنٹرول کوٚر، ورنہ زٔنۍ کنٹرول کرٕنۍ چھِ واریاہ ناممکن۔ یہ ہاتھ سے نکل چکا ہے۔ اگر مردس زٔنۍ گٔے ناراض، یہِ چھُ پتہٕ پریشان گژھان، وۄنۍ کیٛاہ کرٕ بہٕ؟ لیکن یتھ حدس منٛز، یتھ پُرفتن دورس اندر، یتھ حدس تام کنٹرول کرُن پننہِ یِم ماجہِ، پننہِ یِم بیٚنہِ، یِمن زن ییٚمیُک بڑٕ شوق تہٕ خُمار چھُ آسان، کمیُک؟ مٲنٛزِ رٲژ ہُنٛد۔ بڑٕ یِم چھِ آسان رٮ۪تہٕ وادن، ؤری وادن أتھۍ ڈیٹس پیاران۔ لیکن میں اپریشیٹ کران یِمن بیٚنٮ۪ن تہِ چھُس بہٕ سلام کران، یِمو اتھ وننس کنٹرول کوٚر تہٕ اتھ چیٖزس کنٹرول کوٚر۔ بیٚیہِ ہنا کرن یِم صُبحس کنٹرول رژھ کھنٛڈ۔ ییٚمہِ ساتہٕ یہِ پرویز صٲب نیرِ انشاءاللہ، یِم لاگن نہٕ گاڑِ برونٛٹھ کنہِ ڈسکو کرُن کینٛہہ، یِم لاگن نہٕ گاڑِ برونٛٹھ کنہِ پنُن پان ژٹُن کینٛہہ، یِم لاگن نہٕ گاڑِ برونٛٹھ کنہِ تمہِ آیہِ پنُن عصمت تراوٕنۍ کینٛہہ۔ یہ میری مؤدبانہ گزارش ہے ان بہنوں سے۔ بہٕ تھاوٕ اُمید انشاءاللہ یِم تھاون میانہِ کتھِ ویلیو، یِم تھاون اتھ کتھِ انشاءاللہ، یِمن دی اتھ اللہ تعالیٰ اجر عظیم۔ کنٹرول ہمارے ہاتھ میں ہے، أسۍ ہٮ۪کو پانے کنٹرول کٔرِتھ۔ سماجس منٛز کتہِ گژھِ یہِ چیٖز؟ دیکھو، جب اس میرے بھائی نے کنٹرول کرنا شروع کر دیا، ہو گیا۔ ییٚلہِ أمۍ دوٚپ، نہیں کرنا ہے، نہیں کرنا ہے۔ ییٚلہِ کانٛہہ انسان سگریٹ چھُ چٮ۪وان، اگر أمِس لُکھ یِن خبر کۭتیاہ پرنہِ تہِ، ہتا مت چےٚ تہٕ یہِ سگریٹ۔ ییٚلہِ یہِ چھُ دپان، نہ، بہٕ چٮ۪مہٕ۔ جب اس نے خود اپنے آپ میں یہ کنٹرول کرنا شروع کر دیا، ییٚلہِ أمۍ پننِس ضمیٖرس پانے ووٚن، نہیں، مجھے آج کے بعد سگریٹ پینی ہی نہیں ہے، ییٚلہِ پننِسٕے پانس سۭتۍ گۄڈٕ کرِ یہِ معاہدٕ، مجھے نہیں پینے ہے، واللہ یہ نہیں پیے گا۔ یہِ چیٚیہِ نہٕ پتہٕ کینٛہہ۔ أمِس چھَنہٕ پتہٕ کٲنٛسہِ ہٕنٛز وننٕچ ضروٗرت کینٛہہ۔ لیکن امہِ خٲطرٕ چھُ أمِس گۄڈٕ پانسٕے کنٹرول کرُن۔ اوے اللہ تعالیٰ قرآن مجیدس منٛز فرماوان، یا ایھا الذین آمنوا، اے ایمان انن والیو، قوا انفسکم، اکھ بچٲیِو پنُن پان۔ گۄڈٕ کیٛاہ چھُ بچاوُن؟ گۄڈٕ چھُ پننُے پان بچاوُن۔ ییٚلہِ میٲنۍ بٲے محترم پرویز صٲبن یہِ پان بچو، کوٗشش کرِ انشاءاللہ امہِ مزید تہِ اللہ تعالیٰ گژھِ أمِس واریاہ خۄش یتھ چیٖزس۔ رب گژھِ أمِس واریاہ، واریاہ، واریاہ خۄش یتھ چیٖزس کہِ أمۍ بچو خرافاتو نِش پنُن پان۔ اگر أمِس رۄپیس 4000 یتھ منٛز خرٕچ گٔے، مگر یِم گٔے أمِس دیٖنچہِ کامہِ منٛز خرٕچ۔ یِم گٔے أمِس اللہ تعالیٰ سٕنٛزِ وتہِ منٛز خرٕچ۔ لُکن تام ووت رُت اکھ میسیج، اکھ پیغام اکھ۔ اللہ تعالیٰ پوشنٲونس یہِ نکاح۔ میون دعا چھُس یِہوٚے، خدا کٔرنس اتھ نکاحس منٛز تیُتھ سکوٗن عطا، تِژھ معرفت عطا، تیُتھ پروردگار ماے تہٕ محبت عطا، یُس نہٕ أمِس تا دورِ قیامتس تام سورِ زانٛہہ۔ اور بیٚیہِ سوٗزنس پروردگار تِم نیک تہٕ صالح اولاد، تٔمِس بچی کٔرِن یتھ گرس منٛز سکوٗن عطا، اطمینان عطا۔ یہی بہت بڑی دولت ہے۔ کیازِ؟ حضور علیہ الصلوۃ والسلامو کوٚر تٔمِس مردس مبارک۔ حضور علیہ السلامو کوٚر تٔمِس مردس۔ کٔمِس حض یا رسول اللہ؟ دوٚپُن، ییٚمِس نیک سیرت خاتوٗن آیہِ۔ آہا، ییٚمِس نیک سیرت خاتوٗن آیہِ، ییٚمِس نیک باعمل خاتوٗن آیہِ۔ اوے رسول اللہ صلی اللہ علیہ وآلہ وصحبہ وسلم کرن بیان، حدیث مبارکن منٛز چھُ آمُت، نبی تاجدار علیہ الصلوۃ والسلامو کوٚر بیان، یا معشر الشباب، اے جوانو۔ خطاب کمن کوٚرُن؟ جوان۔ بزرگن نہٕ۔ کیازِ جوانٕے چھُ انقلاب انان۔ ہر دورس منٛز چھُ کمو اوٚنمُت انقلاب؟ جوانن۔ ییٚلہِ ییٚمۍ جوانن وٕنکٮ۪ن کنٹرول کوٚر، انقلاب آئے گا انشاءاللہ۔ اوے کوٚر نبی تاجدارن بیان، یا معشر الشباب، جوانو، من استطاع منکم الباءة، ییٚمِس تۄہہِ منٛز طاقت آسہِ کیٛاہ کرنُک؟ نکاح۔ طاقت اِن the sense گوٚو، ییٚمِس روزن کِژھ آسہِ جاے۔ یہِ چھُنہٕ ضروٗری کینٛہہ بوٚڑ مکان گژھِ أمِس آسُن، یہ ضروٗری نہیں ہے۔ یتھ منٛز یہِ بٔسِتھ ہیٚکہِ، ہاں؟ ییٚمِس روزن خٲطرٕ کیٛاہ آسہِ؟ جاے آسہِ، کھٮ۪نہٕ خٲطرٕ آسٮ۪س غذا، لاگن کیُتھ آسٮ۪س؟ لباس۔ یِم چھِ ترٛےٚ چیٖز أمِس اِنسانس منٛز، مردس منٛز۔ توے چھُس بہٕ بار بار ونان، کورِ مٲلِس چھُنہٕ خاندرس منٛز کٕہٕنۍ خرچہٕ۔ وٕچھ حض، پونٛڈ گوٚو لچھ رۄپیہِ، یہِ گوٚو گوٚبرٕ مٲلِس کِنہٕ کورِ مٲلِس گوٚو؟ یہِ کٔمِس چھُ اَنُن؟ یہِ چھُنہٕ حض گوٚبرٕ مٲلِسٕے اَنُن؟ یہِ لچھ رۄپیہِ چھُ اَنُن لٔڑکہٕ مٔہنِس، أمِس گوٚبرٕ مٲلِس۔ گوٚو لچھ رۄپیہِ اگر مارکیٹس منٛز پونٛڈ گوٚو، یہِ گوٚو أمۍ سٕے گوٚبرس۔ کورِ گوٚو نہٕ یہِ، کیٛازِ مہر چھُ بَرُن کٔمِس؟ لٔڑکس۔ وۄنۍ کٔمِس چھُ یہِ خرچہٕ؟ دٔپِو، یہِ چھُ لٔڑکس یہِ خرچہٕ۔ دوٚیِم خرچہٕ چھُ اَتھ منٛز ولیمہ، دعوت۔ یہِ کٔمِس چھِ دِنۍ؟ لڑکہٕ انہِ پگاہ وارٕ کارٕ پنٕنۍ گرٕ واجِنۍ۔ امہِ پتہٕ چھُ أمِس نبی تاجدار ونان، "ژٕ دِ دعوت، ژٕ دِ، یعنی پنٕنۍ گرٕ واجِنۍ أنِتھ دِ ژٕ کیٛاہ؟ دعوت۔" گوٚو، از چھُ نوٚو ٹرینڈ، وٕنکٮ۪ن چھُ نیران نوٚو ٹرینڈ، سُہ گوٚو یہِ، لڑکہٕ تہٕ لڑکی چھِ یِوان تھاونہٕ، چھِنہ أکسٕے جایہِ یِوان تھاونہٕ، پتہٕ چھِ یِمن یِوان شوٗٹ کرنہٕ، یعنی یِمن چھُ فوٹو یِوان تُلنہٕ، پتہٕ چھِ یِمن ویڈیوگرافی یِوان تُلنہٕ۔ از چھُ وۄنۍ لڑکہٕ تُلان وۄنۍ لڑکی پانے مۄہر، ٹھیٖک گٔیے وۄنۍ سُہ، مگر وۄنۍ چھُ یہِ تتھ تہِ بناوان کیٛاہ؟ ریٖل، یعنی یہِ چھُ تتھ ویڈیو بناوان۔ پتہٕ چھُ أمِس لڑکہٕ أمسٕے لڑکی کیٛاہ کران؟ بوسہٕ کشی کران۔ پتہٕ چھُ یِہوے ویڈیو یہِ کھالان یوٗٹیوٗبس، چھُنہ، فیس بُکس۔ یہ کون سا طریقہ؟ یہِ چھُنہٕ حض ہیٚنٛدٮ۪ن ہُنٛد طریٖقہٕ؟ بہٕ چھُس وٕچھان اَتہِ یوٗٹیوٗبَس پٮ۪ٹھ، از چھِ لٔڑکہٕ نژناوان تِمن ہیٖروینن ہٕنٛدۍ پٲٹھۍ۔ کمن؟ لڑکِیَن۔ یہ کیا ہے؟ از چھِ، اوٚتانۍ ٲسۍ کڑان بُزرگ یا اوس مول کران أمِس نۄشہِ، أمِس کورِ تھپھ، پتہٕ اوسُس کڑان وِدا۔ از چھُ وۄنۍ مہرازے یورے گژھان، ہہ؟ وۄنۍ چھُ اورے انان سُہ أمِس کیٛاہ کٔرِتھ؟ تھپھ کٔرِتھ، یِم چھِ وۄنۍ نیران، ٹھیٖک چھُ، ٹھیٖک گٔیے وۄنۍ تہِ تہِ، لیکن کسی حد تک شرم بھی ہے، حیا بھی ہے۔ حیا چھُ، شرم چھُ۔ پبلکلی چھنہٕ یِم چیٖز یِوان کرنہٕ۔ ہاں، اپنی بیوی سے آپ پیار کرو، محبت کرو، کمرے میں کرو۔ حالانکہ شریعت چھُ ونان یہِ تہِ، ییٚمہِ ساتہٕ خاندار خاندارنہِ قریب گژھِ، یہِ گژھِ کوٗشش کرُن لایٹ آف کرنٕچ۔ کیٛاہ گژھِ؟ کوٗشش گژھِ کرُن یہِ لایٹ، ییٚمہِ ساتہٕ یہِ قربت حٲصِل کرِ پننہِ گرٕ واجنہِ سۭتۍ، یعنی جنسی تعلقات ییٚمہِ ساتہٕ یہِ پننہِ گرٕ واجنہِ سۭتۍ کرِ، تمہِ ساتہٕ، حالانکہ تمہِ ساتہٕ چھِ زٕے بٲژ آسان یِم۔ شریعت ونان تمہِ ساتہٕ تہِ گژھِ یِمن لایٹ کیٛاہ آسٕنۍ؟ آف۔ اگر یہ کھلی بھی رکھیں گے، اس میں شریعت میں کوئی اس کو، لیکن حیا، پردُک اہتمام، حیہٕکِس دٲیرس اندر ییٚمہِ ساتہٕ ژٕ یہِ چیٖز کرکھ، اتھ چیٖزس چھُ زیادٕ رٲضۍ کُس؟ ذاتِ ذوالجلال حضرت۔ حیا کے دائرے میں رکھا کرو اپنے آپ کو۔ لیکن آج کل وہ حیا چلی گئی ہے، آج کل وہ سماج میں وہ حیا چلی جاتی ہے۔ تتھ چھُ مین وجہ یِہوٚے کہِ أسۍ لٔگۍ یہوٗدی کلچرس پتہٕ۔ یہِ زن وٕنۍ میٲنۍ عزیز مکرمی ٲسۍ فرماوان کہِ اللہ تعالیٰ چھُ فرماوان، "لقد کان لکم فی رسول اللہ اسوۃ حسنۃ۔" اگر تۄہہِ دُنیاہس منٛز بہتریٖن طریٖقہٕ چھُو رٹُن، تیٚلہِ کیٛاہ رٹو؟ طریٖقہ جناب محمد۔ أتھۍ کوٚر میٲنۍ علمدارن بیان، فرمون، "پٲرۍ پٲرۍ لٔگۍ زِ ہے تس پیغمبرس۔" دوٚپنَے، اگر زُو چھُے لگُن، پٲرۍ چھُے لگُن، تیٚلہِ لگ جناب محمد۔ مگر پتہٕ کیٛاہ فرمون؟ پٲرۍ پٲرۍ لٔگۍ زِ ہے تس پیغمبرس، یس سٕنٛدِس دورس رحمت چھےٚ جٲری۔ دوٚپنَے، أتھۍ دورس چھے رحمت، امہِ نٮ۪بر اگر ژٕ درٛاکھ، اتہِ چھنہٕ رحمت، اتہِ چھِ زحمت، اتہِ چھِ شامت، اتہِ چھنہٕ پتہٕ یِمن نکاحن زیادٕ وقت روزان کینٛہہ۔ 2 رٮ۪تن چھُ نکاح چلان، 3 رٮ۪تۍ چھُ آسان تنازٕ، 4 رٮ۪تن چھُ نکاح چلان، 5 رٮ۪تۍ چھُ آسان تنازٕ۔ اما دلیل وجہ، ییٚلہِ أمِس خواب آیہِ ہاونہٕ دُنیٲوی، ییٚلہِ أمِس مسائل آیہِ ہاونہٕ دُنیٲوی، ییٚلہِ أمِس خاندارن لوٚگ دُنیا دُنیاوی ٹرینڈ ہاوٕنۍ۔ کاش کی خاندار أمِس شریعتُک لباس ہیٚچھنایہِ، کاش کی خاندار أمِس شریعتُک طریٖقہٕ ہیٚچھنایہِ، کاش کی خاندار أمِس پننِس نبی تاجدار سُنٛد طریٖقہٕ ہیٚچھنایہِ، حضرت فاطمہ سُنٛد طریٖقہٕ ہیٚچھنایہِ۔ کیا فاطمہ نے نکاح نہیں کیا ہے؟ ییٚلہِ گۄڈٕنِچ رات ٲس، حضرت فاطمہ رضی اللہ تعالیٰ عنہاس فرماوان علی المرتضیٰ ہس نِش گٔے، دوٚپنس، میانہِ علی، مےٚ دِ اجازت۔ دوٚپنس، فاطمہ، کرنا کیا ہے؟ دوٚپنس، اے علی، أزِچ رات گُزارا بہٕ یادِ خدایس منٛز۔ یعنی ییٚمہِ رٲژ أمِس پننِس خاندارس قریب گژھُن، نزدیٖک گژھُن، کلوز گژھُن، فرماوان امہِ رٲژ ووٚن فاطمہن حضرت علی کرم اللہ وجہہ الکریمس، اے علی، مےٚ دِ اجازت، بہٕ کرا عبادت کٔمۍ سٕنٛز؟ بہٕ کرا رب سٕنٛز ریاضت، بہٕ کرا بندگی۔ اللہ اللہ میانیو جوانو، لیکن آج کل حال یہ ہوتا ہے، ییٚمہِ رٲژ أزکِس جوانس گۄڈٕنِچ رات آسان، یہِ یِوان نیٚبرٕ کنہِ گۄڈٕ چرس سگریٹ چٮ۪تھ، یہِ یِوان نیٚبرٕ کنہِ گۄڈٕ شراب چٮ۪تھ، یہِ یِوان یارن دوستن سۭتۍ پارٹی بناونہِ۔ ہتا ییٚمۍ لوگ یہوٗدٮ۪ن ہُنٛد طریٖقہٕ اپناوُن۔ امہِ پتہٕ گژھان شراب چہِ حالتہِ منٛز پننہِ گرٕ واجنہِ نِش، امہِ پتہٕ گژھان چرسٕچہِ حالتہِ منٛز پننہِ گرٕ واجنہِ نِش۔ کہاں نبی کا طریقہ، کہاں آج کل کے مسلمانوں کا طریقہ؟ أمۍ لوگ یہوٗدٮ۪ن تہٕ نصرانٮ۪ن ہُنٛد طریٖقہٕ، أمۍ لوگ بے حیا انسانن ہُنٛد طریٖقہٕ۔ او میرے جوانو، اتھ نکاحس کتہِ میلہِ پگاہ میانیو جوانو، میانیو عزیزو برکت؟ یہِ نکاح کتہِ بنہِ میانہِ جوانا برکت وول، عظمت وول تہٕ رفعت وول؟ ییٚلہِ طریٖقے غلط اوس، ییٚلہِ بیسٕے غلط ٲس، ییٚلہِ کٕنٕے غلط اوس۔ اے میانیو جوانو، ول حضرت فاطمہ چھِ امہِ رٲژ کران زارٕ پار کٔمِس؟ شُکر گُزٲری کران خداے سٕنٛزِ بارگاہہِ اندر۔ اے میانہِ جوان، میانہِ عزیز، ول کر شُکر گُزٲری ذاتِ ذوالجلال حضرت اللہ۔ یہِ زٲنِتھ کر یہِ نکاح، یہِ چھُ کوٚرمُت جناب محمد، یہِ چھُ طریٖقہٕ روٗدمُت نبی تاجدارن ہُنٛد۔ حضورو فرمو، النکاح من سنتی، فمن رغب عن سنتی فلیس منی۔ دوٚپُن، ییٚمِس طاقت اوس نکاح کرنہٕ خٲطرٕ، ییٚمِس استطاعت ٲس نکاح کرنُک، مگر کوٚرُن نہٕ کینٛہہ۔ دوٚپُن، سُہ کُس بَرِ 14-14 لَچھ رۄپیہِ، سُہ کُس بَرِ 15-15 لَچھ رۄپیہِ؟ مےٚ کیٛاہ فٲیدٕ؟ مےٚ چھِ یِہوٚے کٲم نیٚبرٕ کنہِ 200 منٛز میلان۔ بدکٲری، بہرا روی۔ قرآن فرماوان، ولا تقربوا الزنا انہ کان فاحشۃ وساء سبیلا۔ دوٚپُن، یُتھ نہٕ یتھ بے حیٲیی قریب گژھکھ کینٛہہ۔ تیٚلہِ کیٛاہ؟ ربن فرمون، نکاح کر، فانکحوا ما طاب لکم، جو تمہیں پسند ہوگا۔ پننہِ پسند پٮ۪ٹھ کر ژٕ نکاح، یُس ژےٚ پسند چھُے کر ژٕ نکاح، لیکن غٲر شرعی تعلقات مت تھاو تہٕ، غٲر تعلقات مت تھاو تہٕ۔ بس نکاح کر ییٚمِس، کیازِ ژےٚ چھے رسول اللہ صلی اللہ علیہ وسلم، اللہ تعالیٰ ہن تھوٚمُت حلال طریٖقہٕ۔ وۄنۍ کیٛاہ کوٚر نبی پاکن بیان؟ یا معشر الشباب، کمن کوٚرُن خطاب؟ جوان، جوان۔ جوانٕے چھُ انقلاب انان۔ اتہِ کیٛاہ فرماوان؟ من استطاع منکم الباءة، ییٚمِس طاقت آسہِ کمیُک؟ نکاح کرنُک۔ امہِ پتہٕ کیٛاہ فرمو؟ فلیتزوج۔ دوٚپُن، وۄنۍ پیٲرۍزیو نہٕ تُہۍ کینٛہہ، وۄنۍ کٔرۍزیو فوراً کیٛاہ؟ نکاح۔ امہِ پتہٕ کوٚر نبی پاکن بیان، نکاح کیٛازِ کٔرِو؟ نکاح کیٛازِ فرمو رسول اللہ صلی اللہ علیہ وسلم؟ اتھ چھُ مین اکھ ریزن یہِ، فَإِنَّهُ أَغَضُّ لِلْبَصَرِ۔ گۄڈٕنیُک فٲیدٕ چھُ نکاحُک یہِ، تاجدار فرماوان۔ یہِ چھَنہٕ میٲنۍ کتھ کینٛہہ، یہِ چھِ کتھ کٔمۍ سٕنٛز؟ یہِ چھُ حدیث جناب محمد، یہِ چھُ کلام جناب نبی تاجدارن ہُنٛد۔ فرمون، فإنه أغض للبصر، یہِ نکاح چھُ انسانس بچاوان کمو نِش؟ بد نگٲہی نِش۔ حضور فرمو، صلی اللہ علیہ وسلم فرموک، یُس یہِ نکاح چھُنہ نکاح، النکاح نصف الایمان۔ فرموک، نصف ایمان چھُ کُنسی زٔنِس کُس؟ نصف ایمان۔ کُنسی زٔنِس نکاح۔ فرموک، ییٚمۍ یہِ نکاح کوٚر، نصف ایمان گوٚو تٔمِس نکاح کرنہٕ سۭتۍ مکمل۔ گوٚو نکاح چھُ نصف ایمان۔ نصفٕے چھُ أمِس پتہٕ روزٕ، زکوٰۃ، حج، چھُنہ نصف۔ باقٕے کامہِ چھِ أمِس نصفے، مگر کُنسی زٔنِس چھُ نصف کیٛاہ؟ نکاح۔ مگر ییٚمۍ یہِ نکاح وۄنۍ کوٚر، امہِ غرضہٕ خٲطرٕ بہٕ بچہٕ کمو نِش؟ گۄنہو نِش۔ یہِ چھَنہ نیت أمِس گۄڈَے۔ مگر آج کل دور ایسا نہیں ہے، یِمے نکاح کرن تِمے بگڑن، یِمے خاندر کرن تِمے بگڑن۔ الا ماشاء اللہ سٲری چھِنہٕ أتھۍ زمرس منٛز یِوان کینٛہہ۔ اے میانیو جوانو، میانیو عزیزو، میانیو بزرگو، ؤلِو کٔرِو نکاح۔ کیازِ؟ تاجدار علیہ السلامن فرمو، فإنه أغض للبصر۔ یِہوٚے نکاح چھُ انسانس بچاوان کمو؟ چشمہٕ۔ یِہوٚے نکاح چھُ انسانس چشمہٕ بچاوان۔ یِہوٚے نکاح چھُ انسانس چشمن پاک کران۔ یِہوٚے نکاح چھُ انسانس پاک تہٕ منظم کران۔ مگر یہِ گژھِ آسُن تمہِ نیتہٕ یہِ نکاح۔ کیازِ تاجدارن فرمو، نیت المؤمن خیر من عمله۔ فرمووُکھ، مومن سٕنٛز نیت چھِ تٕہنٛزِ عملہِ کھۄتہٕ بہتر۔ مومن سٕنٛز نیت چھِ تٕہنٛزِ۔ ییٚلہِ میون پرویز صٲب یہِ نیت تھایہِ، بہٕ درٛاوُس سُنت زِندٕ کرنہِ جناب محمد، نفس آسہِ نہٕ اتھ منٛز۔ نہ، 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 نفس نہٕ کینٛہہ۔ نفسہٕ خٲطرٕ چھُ نکاح کرُن۔ یہِ نکاح چھُ کرُن امہِ موٗجوٗب کہِ یہِ چھُ کوٚرمُت جناب محمد۔ حضور علیہ الصلوۃ والسلامن فرمو، یہِ نکاح چھُ أمِس گۄڈٕنیتھ کیٛاہ کران؟ چشمن پاک۔ فإنه أغض للبصر، فإنه أغض للبصر۔ نکاح چھُ پاک کران کمن؟ چشمن۔ نکاح چھُ پاک کران چشمن۔ گویا ییٚلہِ وۄنۍ أمۍ نکاح کوٚر، یہِ گوٚژھ نہٕ وۄنۍ گۄناہ گٲری قریب گژھُن نکاح کٔرِتھ، یہِ گوٚژھ نہٕ وۄنۍ بے حیٲیی قریب گژھُن نکاح کٔرِتھ، یہِ گوٚژھ نہٕ وۄنۍ، اللہ تعالیٰ بچٲیِن، کالہٕ أکِس سۭتۍ دَپُن بہٕ کرٕ خاندر، صُبحس گژھِ یہِ دَپہِ بہٕ کرٕ بیٚیِس سۭتۍ خاندر، کٲلۍ کٮ۪تھ دَپہِ تہٕ بہٕ کرٕ بیٚیِس سۭتۍ نکاح۔ ایسا نہیں ہے۔ ہاں، شریعت اس کو اجازت دیتا ہے، لیکن تیٚلہِ ییٚلہِ ژۄنوٕنی خاندارنٮ۪ن ہیٚکہِ برابر حق۔ أمِس گژھِ ژۄن خاندارنٮ۪ن ہٕنٛدِ خٲطرٕ ژور جایہِ گۄڈٕنیتھٕے آسنہِ۔ تِم ما ویپن أکسٕے جایہِ؟ اہن حظ، اگر أمۍ أکسٕے جایہِ ژۄنوَے تھایہِ، اَتے ٹھٔسلہِ وَسان، بلکہِ یِمن چھِ ژور جایہِ دِنہِ۔ اِوٕن اللہ تعالیٰ فرماوان، تُہۍ ہیٚکِو نہٕ ژور نِبٲوِتھ کینٛہہ، بہتر چھُ تُہنٛدِ خٲطرٕ۔ أکۍ چھِ کٔڑمٕژ ژھٹھ، ژورن، ترٛٮ۪ن ہٕنٛز چھنہٕ، ژۄن ہٕنٛز چھنہٕ کتھے۔ أمِس ییٚلہِ دپان نکاح کٔرِتھ کیُتھ مزٕ، یہِ چھُ ونان أمِس، "ہے یارا، نکاح کٔرۍ زِ نہٕ کینٛہہ۔" یہِ کیٛازِ ونان أمِس نکاح کٔرۍ زِ؟ اتھ کیٛاہ ونان؟ یہِ چھُ سنت۔ اس کو پتہ ہے، یہِ چھِ زٔنۍ، یہِ چھَنہٕ ماننہٕ خٲطرٕ تیار۔ أمِس زن پرکھ ژٕ یورٕ خبر کوٗتاہ۔ حضورو کیٛازِ فرموو، یہِ چھُ حج۔ سیوٚد کرنٕچ کٔرۍزِہون نہٕ کوٗشِش۔ اگر تۄہہِ سیوٚد کٔروہن، یہِ پھٕٹہِ۔ پھٕٹنُک مطلب چھُ، أمِس چھُ تیٚلہِ کیٛاہ دیُن؟ ڈِوورس، طلاق۔ یہِ نہٕ مانتی۔ توے دوٚپ مےٚ، یتھ دورس منٛز یہِ چیٖز کنٹرول کرُن چھُ، اے بہت بڑا کمال ہے، کمال ہے بھائی۔ بڑے بڑے دیندار میں نے دیکھے، لیکن اس چیز کو کنٹرول نہیں کر سکے۔ یہ صحیح نہیں ہوتا ہے۔ زنٮ۪ن کیٛاہ وَنکھ؟ یِم کیٛاہ وَنن؟ یِم ماننٕے نہٕ کینٛہہ، یِمن چھُنہٕ یورٕ، یِم چھِنہٕ سمجھن خٲطرٕ تیارے۔ لیکن پھر بھی انہوں نے اس کو کنٹرول کیا ہے، میں اس کو پھر بھی مبارکباد دیتا ہوں، پھر سے مبارکباد دیتا ہوں۔ واللہ۔ تو رسول اللہ صلی اللہ علیہ وسلم فرمو، فإنه أغض للبصر۔ فرمو، نکاح چھُ پاک کران کتھ؟ گۄڈٕنیُک فٲیدٕ کیٛاہ چھُ؟ چشمن چھُ کران پاک۔ گوٚو اِنسانس چھُ پاک کران کُس؟ نکاح۔ نکاح۔ دوٚیِم فرمو نبی تاجدار علیہ الصلوۃ والسلامن، "وأحصن للفرج"۔ دوٚپُن، یِہوٚے نکاح چھُ شرم گاہ کنٹرول کران۔ یعنی یِہوٚے نکاح چھُ نفسانیت کنٹرول کران۔ نفسٕے چھُ انسانس بوٚڑ بار دشمن۔ "إن النفس لأمارة بالسوء"۔ اللہ تعالیٰ فرماوان، دپان، یُس ہا یہِ نفس چھُے، یِہوٚے چھُے ساروی کھۄتہٕ بوٚڑ دشمن، یِہوٚے نفسِ امارہ کرُن کنٹرول، نفسی کوٚڑوس أٹی أٹی، نفسی کوٚروس پشیمان۔ تلا ون میانہِ جوانہٕ، وۄنۍ کُس چھُ أمِس گۄناہ کرناوان؟ دَپُس، أمِس چھُ یِہوٚے نفسٕے گۄناہ کرناوان، یِہوٚے چھُس بے حیٲیی کرناوان، یِہوٚے نفس چھُس دَپان، ہتا خاندارٮ۪ن چھے نہٕ صحیح کینٛہہ، وٕچھ بیٚیِس کِس خاندارٮ۪ن چھِ آمٕژ حِصس، وٕچھ فلٲنِس کِس گرٕ واجٮ۪نۍ آمٕژ حِصس، لیکن اورٕ گٔژھۍ زِ نہٕ میانہِ بایہِ کینٛہہ، ییٚمِس سۭتۍ ژےٚ توکل کوٚرُتھ، ییٚمِس پٮ۪ٹھ ژےٚ بھروسہٕ کوٚرُتھ، ییٚمِس پٮ۪ٹھ ژےٚ ٹرسٹ کوٚرُتھ، ول أمسٕے پٮ۪ٹھ کر ژٕ بھروسہٕ، أمسٕے گرٕ واجنہِ منٛز دی ژےٚ سکوٗن ذاتِ پاکہِ حضرتِ اللہ۔ یہِ نفس کر ژٕ کنٹرول، ژٕ گژھکھ کامیاب دُنیاہس منٛز تہِ تہٕ ٲخرتس اندر تہِ۔ نفسی کوٚروس أٹی أٹی، نفسی کوٚروس پشیمان، نفس چھُے مدہوش عقل ژٹی، نفس ییٚمۍ روٚٹے سُے ووتُے لامکان۔ تلا میانہِ بایہِ کر یہِ نفس کنٹرول۔ حضورو فرمو، نکاح چھُ أمِس چشمن کران پاک، نکاح چھُ شرم گاہ کران حفاظت۔ بیٚیہِ کیٛاہ فرمو تاجدار علیہ السلامن؟ فرمو، "ومن لم يستطع فعليه بالصوم فإنه له وجاء"۔ دوٚپُن، ییٚمِس نہٕ وۄنۍ طاقت آسہِ نکاح کرنُک، ییٚمِس نہٕ روزن کِژھ جاے آسہِ، لاگن کیُتھ پلو آسٮ۪س، کھٮ۪نہٕ خٲطرٕ غذا آسٮ۪س، تاجدار سُہ کیٛاہ کرِ؟ دوٚپُن، سُہ روٗزِن روزدار۔ کیٛازِ حض میانہِ محبوبہٕ؟ دوٚپُن، روزدٲری چھِ أمِس انسانس نفسانیت کران کنٹرول۔ یِہوٚے چھُ نکاحُک پیغام۔ تہٕ یِہوٚے چھُ میانٮ۪ن جوانن، میانٮ۪ن عزیزن، نمن باین نکاح دِوان میسیج، کٔرِو نکاح، کٔرِو نکاح، ییٚمِس طاقت چھُ، مہ کٔرِو گۄناہ گٲری، مہ کٔرِو بے حیٲیی، مہ کٔرِو بدکٲری۔ اس لیے صوت الاولیاء تہِ چھُ تۄہہِ یِہوٚے پیغام دِوان، صوت الاولیاء تہِ چھُ تۄہہِ یِہوٚے میسیج دِوان، صوت الاولیاء تہِ چھُ تۄہہِ اویئر کران کہِ پننٮ۪ن گرن اندر مہ ژٲنِو بے حیٲیی، بلکہِ پننٮ۪ن گرن اندر ژٲنِو حیادٲری۔ حیادٲری، حیادٲری چھِ واریاہ تھوٚد، تھوٚد مقام، خدا کی قسم۔ اس لیے پننٮ۪ن بچن دِیِو تربیت قرآنٕچ، دیٖنٕچ، اسلامٕچ۔ اللہ تعالیٰ کٔرِن یتھ جماعتس نارس گُلزار۔ حبیب خدا کا نظارہ کروں میں، دل و جان ان پر نثار کروں میں۔ حبیب خدا کا نظارہ کروں میں، دل و جان ان پر نثار کروں میں۔ میرا دین و ایمان فرشتے جو پوچھے، یا رسول اللہ، میرا دین و ایمان اشارہ کروں میں تمہاری جانب، اشارہ کروں میں۔ میں کیوں غیر کی ٹھوکریں کھانے جاؤں، میرے آقا، میرے داتا، میں کیوں غیر کی ٹھوکریں کھانے جاؤں، تیرے در سے اپنا گزارا کروں میں، دل و جان ان پر دمِ واپسی تک تیرے گیت گاؤں، یا حبیب اللہ، دمِ واپسی تک تیرے گیت گاؤں، تیرے نام پر سب کو وارا کروں میں، تیرے نام پر سب کو وارا کروں میں۔ حبیبِ خدا کا نظارہ کروں میں، دل و جان پر نثارا کروں میں۔ یہ ایک جان کیا ہے اگر ہو کروڑوں، یا رسول اللہ، یہ ایک جان کیا ہے اگر ہو کروڑوں، تیرے نام پہ سب کو وارا کروں میں، دل و جان ان پر نثارا کروں میں۔ حبیبِ خدا کا نظارہ۔ جان ان پر نثارا کروں میں۔ پروردگارا، کر دردِ دلن داجن شفا۔ اے اللہ، کر مرض دارن مرضن شفا۔ پروردگارا، پرویز صٲبُن یہِ نکاح، میانہِ خدایا، یہِ کر پننہِ بارگاہہِ اندر قبول۔ خدایا، منگان چھِ یِہٕنٛز یہِ محفل مناوٕنۍ، کر قبول۔ یِمو جوانو ییٚتٮ۪تھ، پروردگارِ عالمیٖنا، شب بیدٲری کٔر، مولا، یِہٕنٛز یہِ شب کرُن کر قبول۔ صُبحس دِ سُلہِ وۄتھنُک توفیق، نمازِ فجر باجماعت ادا کرنُک توفیق۔ خدایا، سانٮ۪ن گۄنہن کر مغفرت، ییٚمہِ جماعت کٮ۪ن، پروردگارِ عالمیٖنا، گۄنہن کر مغفرت۔ خدایا، سٲنۍ کٔرمٕتۍ خطا کر معاف۔ اے مولا، منگان چھِ أمۍ سٕنٛز یہِ محنت کرٕنۍ کر قبول۔ ربا، یِم جوان چھِ میٲنۍ، پرویز صٲب چھِ، پروردگارا، منظور صٲب چھُ، طارق صٲب چھُ، منظور صٲب چھُ، کریم مولا، منگان چھِ یِہٕنٛز یہِ محنت کر قبول۔ یِمن سۭتۍ یِم جوان چھِ جُڑِتھ، مولا، یِمن کر پنٕنۍ حفاظت۔ مولا، منگان چھِ یِمن کر پنٕنۍ رفاقت۔ خدایا، یہِ کینٛژھا مۄنگ پوٚر، یہِ کر پننہِ بارگاہہِ منٛز قبول۔ ربا، یپٲرۍ چھُ پروردگارِ عالمیٖن ارشد صٲب چھُ تہٕ یپٲرۍ میون عزیز مکرمی محترم ریاض صٲب چھُ مولا، منگان چھِ یِہنٛدِ خانہٕ تہِ کر آباد، یِہنٛدِس رزقس تہِ کر برکت، یِہنٛدٮ۪ن کاربارن تہِ کر برکت۔ یِم تہِ تھاوُکھ بصحت و سلامت، اسہِ تہِ تھاو بصحت و سلامت۔ منظور صٲبس چھُ مول گُزریومُت، بٮ۪مار چھُ أمِس طارق صٲبس۔ پروردگار عالمین باب صٲب، منظور صٲبُن باب صٲب چھُ ییٚمہِ دُنیا درامُت، رۄبا تٔمِس تہِ کر مغفرت، تٕہنٛز قبر کر پُر نوٗر، تٔمِس کر لرِ لرِ جنت عطا۔ مولائے کائنات، منگان چھِ طارق صٲبنِس باب صٲبس کر شفا، سانٮ۪ن باب صٲبن یِمن بٮ۪مار تِمن تہِ کر شفای کاملہ، بالخصوص میٲنِس باب صٲبس کر شفا، چشمن ہُنٛد گاش، کۄٹھٮ۪ن ہُنٛد ہوش تھاوُس برابر۔ پروردگار عالمین، اسہِ تہِ تھاو بصحت و سلامت، تھاو در امن و امان۔ یہِ کینٛژھا مونٛگ پوٚر، یہِ کر پننہِ بارگاہہِ منٛز قبول۔ آمین۔ وصلی اللہ تعالی علی خیر خلقہ محمد وعلی آلہ واصحابہ اجمعین۔ معزز حاضرین، چونکہ مےٚ دوٚپ گۄڈے کہِ ٹایم چھُ مےٚ واریاہ مختصر، 12 بجے تہٕ 38 منٹ بجے مےٚ ییٚتی، تِم چھِ مےٚ فون تہٕ فون کران یپٲرۍ، وٕچھ پیٖر دستگیٖر صاحب، یِم چھِ حضرت فون تہٕ فون کران، نتہٕ دِمہٕ ہا بہٕ بیٚیہِ تۄہہِ گٲنٛٹہٕ کھنٛڈ ییٚتٮ۪تھ۔ لیکن اللہ تعالیٰ تھٲیِن تۄہہِ تہِ سلامت۔ بیٚیہِ کُنہِ ساتن آسہِ موقعہٕ کُنہِ نصیٖبس، انشاءاللہ کرو تۄہہِ سۭتۍ ملاقات۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چھُس طلب۔